ए रट बेवन बस ए ई क्या बाया बस कमाई की में खाद काश करे छै न करें काश करिन नादनी शम त्रावई मेचस परखै शम करनमच अजगे पेट यची खाद बकार आइसे तेची खाद त्राव जमीनस हां काशकार बाय पन्नी मिथ्रुन टेस्ट अन्ना पन्नी जिलस मज नजदीकी सॉइल टेस्टिंग लेबोरेटरी मज करनवित तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की वचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरोन ही मुकवी आंसर नजरअंदाज गसन खाद तो ऑर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायो जमीन जरखेज पैदावारियत बढ़ायो लागत करियो कम तो मुल्क विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फराहम करान छ मिसाले यूरिया या नीम रलाय से तो करियो वथरन पेट यूरियो छिड़काव ए वाह तुझे बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्ता कयम। अस्सलाम वालेकुम नाज़रीन मोहतरम अजुक प्रोग्राम है तुहंदिस खदमत में हाजिर दोस्तों यम सात ज़रात कत करान अत मज मुख्तलिफ शोब सारी खुद बोड़ शोब दान ज़रात तो अत सत हार्टिकल्चर शोब बागात सन मुख्तलिफ कस्म की मेव यम अस तैयार सपदान वरियस वक्तस दौरान मतलब यम सात शुरुआत करो सुल पे जून पे यम मेव तैयार सपदान चाहे तम आंचदार मेव आसन या पत ताज़ मेव आसन वक्त वक्त यम सात यम तैयार सपदान तो वक्त वक्त ज़रूरत अत यम जन मुख्तलिफ मजूर मशकत करान तिमन हज त ज़रूरत तिकाज अम सात सह वक्त यम सात ज़रूरत ज़्यादा नफरन हज आसान मगर यम सात अत बागस मज निमोक तिम अशखास तिम नफर यम जन जानन आसन यह मेवुक तुल त्राव कित पठन करें तिकाज मेव यम सात कुल पे वालो पत यह दर्ज बंद कर पे पेट बंद कर यह वातन बाजार गो अम सत रोजगार तिम वसील पैद गसान यम जुजवी तौर आसान मगर सठा फायदे बख्श अम सात कत जहनस में थवन जरूर जुस मजूर अनोन अत बागस मज यह मेवच तुल त्राव करने खतर यह गसन पूर पठन तजुर्बकार यह गि अनजान कह अगर अमिस पता कह अमे कारच यह हेकि अत मेवस नुकसान वातनवित तो फायदे वात अम सतन कह तो वन वारिया वक्त यीत कालस मेव बाकी तैयार ग सारे खुद बोड़ यु जन मकदार नान सह डेलिशस ऊँटुक नान तो सह इंशाल्लाह वन कुलियन पे तो यह वालन वो यह वातन बाजार तो अत यह पोस नुक असल यम सात जन यह तरीक़ कार माहिरान मशवर तिमन पे अमल करो नतीज नेर सन इक्तसादी हालत गो खो दो बेहतर इथे पे यम जन बाकी शोब ज़रातस मज खास पे अगर निमो माछगन हूँ एपिकल्चर शोब यह फायदे बख्श सानि खतर तिकाज यह जन यह माछ तुलर यह माछन दिवान बे सैनिस बागस यह सैनिस पैदावारस चाहे सह मेव या बाकी फसल आसन तिमन पैदावारन मज इजाफा करनस मज यह वरिया मदद करान यम सात यह वेर फिर करान पॉलिनेशन करान यम सात जबर फसलस मजन गि पॉलिनेशन तेले हेक तथ पैदावार ते असल नेरित कम यम जन इक्तसादी अहमियत इफादियत अमे एपिकल्चर शोब क्या सह अथ नस्बत नरेशन बेस्ड सेगमेंट थोमुत तुहंद खतर तैयार करित वलियो वुचो तो सपदो मुस्तफीद ज़राअत तो बागबानी हुंद शोब हिंज वादी अंदर खास पे बेरोजगारी कापि रटनस मज सठी कारगर तो असरदार साबित सपजमज अत शोबस सत वाट थावन वल मगजबनी या माछ हासिल करनुक शोब तिस सन्नत हिंद रंग बदलियोमुत युस ये नौजवानन हिंद बापत रोजगार बिस्यार वसील पैद करान माछ तुलर या माछर कुदरतन इंसान सिंद बापत वारिया मुफीद बनौमज सानन मुख्तलिफ मेवन तो दोयमन फसलन विरफ्योर करनस मज माछ तुलन खास अहमियत माछ अख मकवी तो सीरी दिन वोल गजा तो सती वारियन दादन त दवा माछ तुलर रचन तो माछुक कारोबार करन वल लूक एपिकल्चर अख साइड बिजनेस हिंद रंग इख्तियार करित तिकाज अत तिस मेहनत तो तवालत आसान युथ इंसान अत सथ आव रोजे वन गो माछ सनत फायदेमंद तरीकस पे वर्तावन खतर जरूरी करो तिमन मशवरन तो हदायतन पे अमल यमो सत कारोबार मुफीद तो कार आमद तरीकस पे ब्रोह कुन पकनावनस मज मदद मिले कोशुर या मकामी माछगन अकिस सीजनस दौरान 10 किलो ताम माछ पैदा करान ये जन
اکہ غیر مقامی یا نیبرم ماچھ گن مز 10 پٮ۪ٹھ 30 کلو ماچھ حٲصِل چھِ ہٮ۪کان کٔرِتھ. گرمی ہندس موسمس مز ییٚلہِ زن اکہ ماچھ گنُک باڑو 10 فریمن تام چھُ واتان تتہِ چھُ سردی ہندس موسمس مز یہ 8 فریمن تامٕے محدوٗد روزان. ماچھ تُلر ہند باپت کھٮ۪نٕچ کمی پوٗرٕ کرنہٕ مۄکھ چھُ ضروٗری زِ یہنٛدِ باپت یی متبادل انتظام کرنہٕ تہٕ امہِ باپت چھُ یہِ بہتر زِ 2 کلو کھنڈ 1 کلو آبس سۭتۍ رلٲوِتھ یی اکھ کھنڈٕ ژوٚٹ بناونہٕ. سۄ أکِس پلیٹس منٛز بٔرِتھ أکِس ماچھ گنس پٮ۪ٹھ ماچھرن ہُنٛد کھٮ۪نہٕ باپت تھاونہٕ. ماچھ صنعت پننہِ باپت اکھ مُفیٖد صنعت بناونہٕ باپت چھُ ضروٗری زِ أسۍ کرو اتھ سلسلس منٛز مٲہرن سۭتۍ مشورٕ. کیا کر بکری اہن سا اچھا بدرا اچھا ٹھیک چھُ ٹھیک چھُ کس سۭتۍ ٲسِو آسان کتھ کران؟ کسان کال سینٹر مٲہرس نش اوسُس زمیندٲری متعلق صلاح مشورٕ رٹان. صبحن تہِ راتس تہِ؟ کسان کال سینٹر چھُ صبحچہِ 6 پٮ۪ٹھ رٲژ 10 بجن تام یلہٕ روزان. آتھوار تہِ؟ اہن بی ؤرِیس 365 دۄہ یلہٕ روزان. تہٕ فونٕچ ییٖژاہ بِل کُس برِ؟ ہتے کسان کال سینٹرٕچ خدمت چھےٚ مُفت. مگر ژٕ کیٛازِ چھکھ یہِ سورُے کینٛہہ پرژھان؟ مےٚ باسیو بدلے کیٛاہ تھام. کاشتکار بٲے کٔرِن زمیٖندٲری مُتعلق مسلن ہُنٛد پننہِ زبٲنۍ منٛز فلفور چار کرنہٕ خٲطرٕ درست بھارتس منٛز کُنہِ تہِ فون پٮ۪ٹھ قومی ہیلپ لائن نمبر 1800 180 1551 پٮ۪ٹھ رٲبطہٕ قٲیِم. کاشتکارن ہُنٛد دوست کسان کال سینٹر. ناظرین محترم یم زراعت کے مختلف شعبہ یت مز سبزین ہند اخ شعبہ سٹھا اہمیت تھوان تکیاز ونکس یم سات وچو امہ شعبہ نش تہ دوس حض پن روزگار حاصل کران. گو یت پٲٹھۍ یم نہل تیار کران یہ نہل پتہ کٕنان تہ حض بازرس مز یمن ضرورت آسان تم نوان یمن کم پہن زمین آسان تم ہیکن نہ پان تہ نہل تیار کرت کہین تہ بیول ؤوِتھ پان تہ کہین تم پتہ نہلی انان بازر تو یہ لاگان تم ات نیران پیداوار اصل. مگر امہ علاوہ ایگریکلچر محکمہ کوشش کران پرٛٮ۪تھ جایہِ یمن اوس لال منڈی مز تہ بوٚڑ بار یُس زن اسہِ اتہِ نرسری چھ ویجٹیبل نرسری امہ علاوہ تہ آیہِ ضلع سُتھرن پٮ۪ٹھ تہ نرسری قٲیِم کرنہٕ حظ تیار کرنہٕ تہٕ یمو نرسریو منٛز چھِ اسہِ مختلف قسمن ہٕنٛزن سبزن ہٕنٛز نہل بنان حظ تہٕ یہِ نہل چھِ پتہٕ أسۍ پھران ییٚمہِ ساتہٕ اسہِ وقتس پٮ۪ٹھ یہِ تیار گژھِ تیٚلے ہیٚکہِ امیُک فٲیدٕ اسہِ میٖلِتھ. یپٲرۍ کیٛازِ چھُ اننت ناگ ضلعس منٛز ارپتھ تہِ اکھ ویجٹیبل نرسری تیار آمٕژ کرنہٕ حظ. اتہِ چھِ انچارج امہِ نرسری ہٕنٛدۍ مُدثر پرویز صٲب یِمے کرن اتھ نسبت وضاحت زِ کیٛاہ فٲیدٕ چھِ امہِ نرسری ہٕنٛز کۭژاہ اہمیت تہٕ فٲیدت چھِ تہٕ کِتھ پٲٹھۍ چھِ عام لُکھ امہِ نِش مستفید سپدان. یِمن سۭتۍ چھِ ہم کلام نعیٖم اشرف صٲب. ؤلِو وٕچھو پروگرامُک یِہوے حصہٕ یتھ منٛز تۄہہِ زٲنیٲبی سپدِ. السلام علیکم ناظرین. سون کٔشیٖر درشن ٹیم وز وز مختلف علاقن گٔژھِتھ تۄہہِ تام نٔوۍ پروگرام واتناوان. أتھی آستانس منٛز چھُ آز سون کٔشیٖر درشن ٹیم جنوبی کشمیر کِس اننت ناگس اندر موجود. مےٚ برونٛہہ کنہِ چھِ وٕنکیٚنس کتھ کرنہٕ خٲطرٕ موجود مسٹر مدثر پرویز صٲب یم زن انچارج آرپتھ اننت ناگس اندر چھِ. مدثر صٲب تُہُنٛد چھُ خوش آمدید تہٕ ویلکم یتھ پروگرامس اندر. السلام علیکم. بہٕ چھُس تُہُنٛد شُکر گُزار تُہۍ آیِو یوٚتھس ییٚمہِ سۭتۍ واتہِ کتھ لُکن تام. اَسہِ کیٛاہ چھُ ییٚتہِ آرپتھ نرسری چھُس بہٕ انچارج. ییٚتہِ چھِ اَسہِ پالی ہاوسز لٲگمٕتۍ. ییٚتہِ چھِ أسۍ سیٖڈلِنٛگس ریز کران. سانٮ۪ن زٔمیٖندار باین چھِ زٔمیٖن تیار تھاوُن أسۍ دِمو یہِ سیٖڈلِنٛگس یِم یِن آن جینوَن ریٹس یُس زن گورمنٹ اپروٗوڈ آسہِ تتھ پٮ۪ٹھ دِمو أسۍ یِمن سیٖڈلِنٛگس. وٕنکیٚن چھُ اَسہِ تیار کوٚرمُت وٕنکیٚن چھُ اَسہِ کیلی فلاور تیار وٕنکیٚن چھُ GM ڈاری تیار وٕنکیٚن چھُ کیبیج تیار اَسہِ پٕلس چھُ اَسہِ یسٹرڈے تہٕ بیٚیہِ آز تہِ اونین سیٖڈلِنٛگ خٲطرٕ سیٖڈ ترومُت سُہ تہِ گژھِ تیار آفٹر 35-40 ڈیز گژھِ سُہ تہِ تیار. سُہ تہِ ہسا دِمو أسۍ لُکن ییٚتھس. أسۍ چھِ بڑٕ شُکر گُزار تُہُنٛد تُہۍ آیِو یوٚتھس. بیٚیہِ چھِ أسۍ أپیٖل کران لُکن سارنٕے تِم یِن یوٚتھس ییٚتھس تُلِن فٲیدٕ حظ کیٛازِ ییٚتھس چھِ أسۍ ہایبرڈ سیٖڈ یوٗز کران یتھ زن پروڈکشن واریاہ زیادٕ چھِ آسان پروڈکشن اصل چھِ آسان. اگر گرٕ خٲطرٕ تہِ آسہِ کٲنٛسہِ تٔمِس خٲطرٕ چھِ تہِ دِوان. کمرشل اگر کانٛہہ لڑکہٕ تیار گژھِ تٔمِس تہِ دِمو. أسۍ چھِ ییٚتھس سارنٕے یہِ پرووایڈ کران حظ. چوٗنٛکہِ سٲنۍ کینٛہہ واریاہ کینٛہہ زٔمیٖندار بٲے چھُ چاہے وٕنکیٚنس گنڈٕ نِہٲلۍ چھِ ووان گنڈٕ بیٲلۍ نِہٲلۍ چھِ ووان چاہے گازرِ نِہٲلۍ چھِ ووان تہٕ تِمن کیٛاہ کیٛاہ دیکھ ریکھ چھِ کرٕنۍ وٕنکیٚنس پننٮ۪ن سبزی وارٮ۪ن اندر. سبزی وارٮ۪ن چھِ یِہوے دیکھ ریکھ ڈیوٗ ٹُو ٹمپریچر فلکچُویشن اِرِگیشن چھِ ٹایملی کران چھِ تِمن چھِ ڈیمپنگ آب گژھان پتہٕ
یا بدل کانٛہہ یُس زَن تِم وٕنکٮ۪ن ٹرانسپلانٹ کرن آفٹر 5-7 days دِمو أسۍ یِمن یہِ کیاہ چھِ وَنان یَتھ GM ڈاری تہِ دِمہوکھ کیلِفلاور تہِ دِمہوکھ کیبیج تہِ دِمہوکھ ییٚتہِ حظ سیٖڈلِنٛگ حظ. چوٗنٛکہِ سٲنۍ زٔمیٖندار بٲے چھِ اکثر مارکیٹ منٛز اَنان بیول تِم کِتھ کٔنۍ ہٮ۪کن پننہِ بیالُک اِنتِخاب کٔرِتھ؟ بیول چھُ یَتھ اکھ چیٖز حظ بیول چھِ أسۍ سارنٕے وَنان ہے ہایبرِڈ کٔرِو سا یوٗز کیازِ کہِ تَتھ چھِ پرٛوڈَکشن زیادٕ تاکہِ تِمن بَنہِ سورس آف اِنکَم حظ. اگر لٔڑکہٕ ییٚتہِ چھِ واریاہ لٔڑکہٕ اَتھ سۭتۍ کران تِم چھِ یوٗز کران ہایبرِڈ تِم چھِ ییٚتہِ پٮ۪ٹھ نِوان تِم ٲسۍ بِجبِہارا پٮ۪ٹھ اَنان یُس یہِ کوٚر اَسہِ یُسُے سٹاٹ پَتہٕ ییٚتہِ چھِ اَسہِ 4 پالی ہاوسِز لٲگِتھ 4 منٛز چھِ سیٖڈلِنٛگ تہِ وٕنکٮ۪ن تہٕ نٔو سیٖڈلِنٛگ تہِ چھِ تیار گژھن واجیٚنۍ حظ. چوٗنٛکہِ بازرس منٛز چھِ آسان واریاہ کینٛہہ ناکار بیول تہِ موٗجوٗد کِتھ کٔنۍ ہٮ۪کو أسۍ اَصٕل بیالُک اِنتِخاب کٔرِتھ؟ اَصٕل بیالُک اِنتِخاب چھُ ہیٚتھ ڈِپاٹمنٹ پٮ۪ٹھٕے نِیِن یِم بیول کیازِ ڈِپاٹمنٹ کِس ہر کِس زوٗنس پٮ۪ٹھ چھُ آسان یُس تہِ وِجٹیبل سیٖڈ لگہِ تِمن چاہے ٹرنِپ چھا ریڈِش چھا کیاہ چھا کُس تہِ لگہِ تِمن سُہ حظ چھُ وٕنکٮ۪ن تہِ ایویلیبٕل زوٗنن پٮ۪ٹھ یُس زن ربی سیٖزنس خٲطرٕ چھُ سیٖڈ تِمن ضوٚرتھ سُہ چھُ زوٗنن پٮ۪ٹھ سانٮ۪ن پٮ۪ٹھ ایویلیبٕل حظ. اگر نہٕ وۄنۍ سیٖڈ نِین پتہٕ یِن یوٚتھ حظ ییٚتہِ حظ ہیٚکن تِم سیٖڈلِنٛگٕس تہِ نِتھ حظ. تۄہہِ سۭتۍ کِتھ کٔنۍ ہٮ۪کن تِم رٲبطہٕ کٔرِتھ؟ یہِ حظ چھُ ہر کُنہِ ایریاہس منٛز چھُ اَسہِ ایٚکسٹینشن آفِس حظ ایگرِکلچر ایٚکسٹینشن آفِس چھُ ہر کُنہِ ایریاہس منٛز تِم گژھن توٚت حظ تِمن حظ مِلہِ سورُے تٔتھی حظ. أسۍ چھِ ییٚمچہِ سیٖڈلِنٛگٕس یِم چھِ أسۍ چھِ یِم تہِ سوزان پتہٕ زوٗنن پٮ۪ٹھ حظ کیازِ کہِ تاکہِ فارمر یُس دوٗریُک فارمر آسہِ سُہ ہیٚکہِ نہٕ یوٚت یِتھ کینٛہہ وۄنۍ کتہِ لاگہِ سُہ پتہٕ کِراے تتہِ پٮ۪ٹھ یی یوٚتھس أسۍ چھِ یِم زوٗنس پٮ۪ٹھ سوزان تِم ہیٚکن زوٗنس پٮ۪ٹھ تہِ یہِ پرچیز کٔرِتھ حظ تٔتھی حظ. چوٗنٛکہِ تۄہہِ چھُ ییٚتہِ ہاے ٹیک پالی ہاوُس لگومُت کیاہ کیاہ نِہٲلۍ چھُو تۄہہِ وٕنکیٚنس وۄپدومُت تہٕ کُس بیول چھُ وٕنکیٚنس تۄہہِ وۄپدومُت؟ اَسہِ حظ چھُ وٕنکٮ۪ن ییٚتہِ حظ GM ڈاری چھُ کالِفلاور چھُ کیبیج چھُ وٕنکٮ۪ن حظ اَسہِ تَمہِ ساتہٕ. اگر أسۍ گنڈٕ بیالہِ حوالہٕ کتھ کرو اکثر چھِ ونان سٲنۍ زٔمیٖندار یُس ہسا گنڈٕ نِہٲلۍ چھِ یہِ چھِ اَسہِ فیل گژھان اَسہِ چھِنہٕ یا چھِنہٕ تِمن ووٕنۍ تگان کِہینۍ یا چھِ تِمن بیٚیہِ کانٛہہ ریٖزن آسان کِتھ کٔنۍ پزِ تِمن گنڈٕ نِہٲلۍ ووُن وٕنکیٚنس؟ یہِ حظ چھُ یُس اونین سیٖڈ چھُ آسان یہِ چھُ بڑٕ ڈیلِکیٹ آسان اگر نہٕ اتھ مویسچر پٔرسنٹیج میلہِ باقٕے فِزِبل ٹیمپریچر میلہِ یہِ حظ چھُ فیل گژھان. توے موٗجوٗب چھِ أسۍ لُکن ونان ہے تُہۍ یِیِو یوٚتھُے أسۍ دِمو تۄہہِ ییٚتھی سیٖڈلِنٛگٕس حظ ییٖژہن ییٚمِس ضوٚرتھ آسہِ سُہ ہیٚکہِ ییٚتھس نِتھ بیٚیہِ چھُ ہایبرِڈ سیٖڈ تہِ پرٛوڈکشن تہِ نیرِ ٹھیٖک ٹھاک. چوٗنٛکہِ وٕنکیٚنس چھِ موسمہِ گرما چلان گرم تہِ ہیوٚتُن اوس واریاہ سانٮ۪ن زٔمیٖندار باین ما اِرِگیشن کرٕنۍ پننٮ۪ن وارٮ۪ن انٛدر؟ ایز پر ٹایملی حظ چھِ اِرِگیشن کرٕنۍ یِتھُے تِمن باسہِ ہے یتھ چیٖزس حظ چھِ اِرِگیشن ضوٚرتھ تِمن حظ چھِ اِرِگیشن کرٕنۍ تتھ حظ ییٚمہِ ساتہٕ تہِ تِمن باسہِ اِرِگیشن چھِ ضوٚرتھ اتھ فیٖلڈس یہِ حظ ہوٚکھ ٹایملی چھِ اِرِگیشن کرٕنۍ حظ. چوٗنٛکہِ سٲنۍ کہِ واریاہ زٔمیٖندار باین چھِ ہاے ٹیک پالی ہاوُس چھِ تِمن یا تِم چھِ ہاے ٹیک پالی ہاوسہٕ نٮ۪برٕ تہِ پنُن بیول وۄپداوان تِمن روزیا سیم یہِ تُہنٛز احتِیاط یا بیٚیہِ کینٛہہ روزِ؟ نہ احتِیاط روزِ نہٕ تیُتھ تتھس کینٛہہ حظ کیازِ کہِ ہاے ٹیک پالی ہاوُس لاگُن چھُنہٕ سٲری ہیٚکن نہٕ یہِ یوٗز کٔرِتھ کینٛہہ حظ تِم چھِ پالی ہاوسِز لاگان سمپل پالی ہاوسِز تتھ منٛز اگر ٹیمپریچر ہاے گوٚو سُہ چھُنہٕ پتہٕ نارمل گژھان کینٛہہ وٕچھ حظ اَسہِ چھِ ییٚتہِ حظ فینز لٲگِتھ یا ڈِفاگرس چھِ لٲگِتھ أسۍ چھِ یِم یوٗز کران یِتھُے ٹیمپریچر زیادٕ گژھِ أسۍ حظ چھِ یِم یوٗز کران أسۍ چھِ ٹیمپریچر مینٹین کران حظ. ٲخرس پٮ۪ٹھ کیاہ روزِ تِمن نوجوانن خٲطرٕ تُہنٛز جنرل میسیج یِم زن گرن انٛدر بے روزگار چھِ تِم کِتھ کٔنۍ ہٮ۪کن چاہے ہاے ٹیک پالی ہاوسس منٛز پنُن روزگار کمٲیِتھ؟ پالی ہاے ٹیکس منٛز ہیٚکن تِم ییٚمہِ حساب اگر تِم یِہوے نِہٲلۍ وایَن پالی ہاے ٹیک ہاوسِز لاگن پتہٕ لاگن سیٖڈ لاگن پتہٕ اگر تِم سیٖڈلِنٛگٕس کٕنن بازرس منٛز سیل کرن اصل پونٛسہٕ چھُ اتھ یِوان حظ یہِ چھُنہٕ ہُہ کینٛہہ کہِ ہے وۄنۍ یی کم پونٛسہٕ پتہٕ گژھِ ہُہ پتہٕ گژھِ اصل پونٛسہٕ چھُ اتھ یِوان حظ. امہِ حوالہٕ کیاہ تُہنٛد ڈپارٹمنٹ کیاہ مدد دی تِمن امہِ حوالہٕ؟ امہِ حوالہٕ أسۍ چھِ پالی ہاوسِز دِوان آن سبسڈی ریٹس سر سبسڈی ریٹس کیاہ آسہِ کیاہ نہٕ آسہِ سبسڈی ریٹسن پٮ۪ٹھ چھِ أسۍ پالی ہاوسِز دِوان 50% پٮ۪ٹھ چھِ أسۍ یُس زن گرِ یوٗز چھُ گژھان پالی ہاوسِز ناٹ دِس ہاے ٹیک تِمن منٛز چھِ أسۍ دِوان 50% حظ سبسڈی تِمن سون ڈپارٹمنٹ دِوان 50% سبسڈی اگر کانٛہہ یژھِ کرُن نِیرسٹ ایگرِکلچر ایٚکسٹینشن آفِس یُس آسہِ تٔمِس توٚتتھس چھُ گژھُن تِمن چھُ واتان تہٕ سُہ دی ایپلِکیشن ہن ییٚمہِ ساتہٕ سُہ واتہِ تٔمِس کرن فون حظ سُہ یی تہٕ نِیہِ سر. سانٮ۪ن کٔمِل باین کیاہ روزِ ٲخرس پٮ۪ٹھ تُہنٛز جنرل میسیج؟ جنرل میسیج چھِ یِہے کٔمِل باے کہِ تِم کٔرِنۍ یتھ سۭتۍ یا چھُ اگر وِجٹیبلس سۭتۍ تِم کرن وِجٹیبلس چھُ اصل پونٛسہٕ حظ مِلان بنسبتہِ باقٕیو کراپس وِجٹیبلس چھُ اصل پونٛسہٕ یِوان کیازِ یہِ چھُ کیش کراپ آسان تُلُکھ اگر بازرس منٛز نِین اتھ چھُ نقد پونٛسہٕ یِوان اتھ چھُنہٕ ہُہ چیٖز گژھان کینٛہہ حظ وۄنۍ حظ پگہہ وۄنۍ حظ کٲلکٮ۪تھ یتھ چھُ کیش کراپ یِوان پونٛسہٕ ہن پنٕنۍ چھِ واپس یِوان اصل پٲٹھۍ حظ اصل چھِ زینان تہِ یِم حظ یُس کران چھُ سُہ چھُ اصل زینان حظ. بیول وۄپداونس منٛز کیاہ روزِ تُہنٛز جنرل میسیج زٔمیٖندار باین خٲطرٕ؟ تتھ چھُ وٕچھُن حظ کُس بیول چھُ تِم لاگان
کم حساب سے لاگان وی زن وی کرے اونینچ کت اونین سیڈ واریاہ ڈیلیکیٹ یہ یوز کرن سوک پیوان کرن کن سات ایز پر ٹیمپریچر پیوان مینٹین کرن پتہ اریگیشن دن ٹائملی اریگیشن دن تاکہ یہ گژھِ جرمنیٹ اگر ہُتھ پٲٹھۍ ترٛاوو سیوٚدُے زٔمیٖنَس منٛز یہِ نہ حظ گژھِ کٕہٕنۍ تہِ فُل جرمنیٹ حظ. چلو مدثر صٲب تُہُنٛد کرو شُکریہ ییٚمہِ جانکٲری خٲطرٕ. ناظریٖن یِم ٲسۍ مدثر پرویز صٲب یِمو اَسہِ تام بڑٕ مُفیٖد جانکٲری واتنٲو. اُمید کرو تُہۍ کٔرِو أہنٛدٮ۪ن ونمٕتٮ۪ن کتھن پٮ۪ٹھ عمل. ؤلِو گژھو واپس سٹوڈیو. دوستو کرشی درشن پروگرام جاری گۄڈٕ چھُ پیش یہ جانکاری وقفہٕ. ارے ہر کو واہ بیج کیٹناشک اور آج کھاد بھی. ارے اتنا خرچہ کہاں سے؟ ارے خرچ کی چنتا کسے ہے, میرے پاس ہے یہ کسان کریڈٹ کارڈ. کارڈ؟ ارے بینکوں دوارا جاری اس کارڈ سے کسان اس کی سیما تک کی رقم کبھی بھی بینک سے نکلوا سکتا ہے اور کھیتی باڑی کی سامگری کبھی بھی خرید سکتا ہے. تو ہر کو بھیا ایک کارڈ میرے لیے بھی. کسان کریڈٹ کارڈ کے لیے نزدیکی بینک سے سمپرک کریں اور پائیں ڈھیر سارے لابھ. ناظرین محترم یُس زن مٲدان مال سون ات نسبت سران سوچان پرٛٮ۪تھ وِزِ حالانکہ أسۍ زانکٲری وقفہٕ برونٛہہ کتھ کران یُس زن اسہِ سبزین ہٕنٛز کاشت چھِ سُہ چھِ أسۍ کران حالانکہ یۄس اتھ سبزی منٛز نیران چھِ اضٲفی پتہٕ یُس زن قٲبل استعمال سبزی آسہِ سۄ کیٛاہ ہٮ۪کو أسۍ استعمال کٔرِتھ سۄ چھِ أسۍ چاروایَن تہِ ترٛاوان خاص پٲٹھۍ چھِ ونٛدٕ کالس منٛز لگان تہٕ وٕنکیٚنس تہِ ہٮ۪کو أسۍ سُہ استعمال کٔرِتھ یِمن چاروایَن ترٛٲوِتھ تہٕ یِم ہٮ۪کن امہِ سۭتۍ پنُن صحت تہِ برقرار تھٲوِتھ یِہُنٛد صحت روزِ زبر حظ. نتہٕ چھِ مختلف بٮ۪مارِ یِمن چاروایَن لگان یم زن یمن واریاہ نقصان چھِ واتناوان ددار چھِ واتناوان تہٕ خاص پٲٹھۍ یُس زن سِکن بٮ۪مٲرۍ چھِ یۄس زن ژمہِ ہٕنٛز بٮ۪مٲرۍ چھِ اگر یہِ کُنہِ ساتہٕ لگہِ تہٕ امہِ سۭتۍ چھُ واریاہ نقصان واتان أمِس چاروٲیِس یِتھ پٲٹھۍ زن پٔتمٮ۪ن دۄہن واریاہن علاقن منٛز سپٕز نموٗدار کینٛہہ یِم زن سِکن ڈِزیٖز چھِ حظ تہٕ یِمو سۭتۍ ووت واریاہ نقصان تہِ چاروایَن حظ تہٕ امہِ سۭتۍ چھُ اسہِ وٕچھُن کہِ یُس زن یہِ بٮ۪مٲرۍ چھِ یہِ کِتھ پٲٹھۍ گٔیہِ پٲدٕ کیٛاہ وجوٗہات چھِ امِکۍ تہٕ اتھ نسبت چھِ مٲہرٕے دِوان اسہِ زان حظ. ڈاکٹر وحیٖد صٲب چھِ حظ یِم چھِ ویٹنری اسسٹنٹ سرجن ہال پلوامہ یِمے کران وضاحت یُس زن یہِ لیوپی سِکن ڈِزیٖز چھِ یہِ کیٛاہ چھِ کِتھ پٲٹھۍ چھُ نۄقصان واتناوان أمِس چاروٲیِس تہٕ احتیاطی تدابیر کیٛاہ چھِ تہٕ کم چھِ ہدایات ؤلِو وٕچھ پروگرام کِس یتھ حصس منٛز. ڈاکٹر صٲب اَسہِ ؤنۍتو تُہۍ چوٗنٛکہِ LHD یۄس زن یہِ بٮ۪مٲرۍ چھِ چاروایَن منٛز وٕنکٮ۪س نموٗدار سپدِمٕژ تہٕ اکثر چھُ وٕچھنہٕ آمُت یِم زن دۄد لُکھ نِوان چھِ یِمن نِش تِم چھِ پرہیز کران تہٕ امہِ بٮ۪مارِ سۭتۍ چھِ اتھ دۄدس پٮ۪ٹھ تہِ کانٛہہ اثر کانٛہہ لاگ چھُ اتھ تہِ اتھ دۄدس منٛز تہٕ تتھ کٔرتو ہنا وضاحت سانٮ۪ن بوزن والٮ۪ن سانٮ۪ن ناظریٖنن ؤنۍتو. جو ریسنٹلی LHD that is lumpy skin disease it is basically a viral disease caused by pox viridae. تو اس وقت جو آپ نے یہ سوال اٹھایا ہے کہ اگر ہم اس کا دودھ استعمال کر سکتے ہیں نہیں کر سکتے ہیں, ہم ایزیلی اس کا دودھ استعمال کر سکتے ہیں. پراپر اس کو بائلنگ کرنا ہے, بائلنگ ٹیمپریچر پہ لانا ہے, اچھے سے ابال کے ہم اس کو اچھے سے پی سکتے ہیں. اس میں کوئی ٹینشن ہی نہیں ہے, نہ کوئی اس میں کہ وائرس تھرو ملک وائرس نہیں جاتا ہے. اور خاص کر ہمیں کیا ہے کہ اس وقت ہم جو لمپی سکن ڈیزیز ہے ہم نے یہاں انڈر دی گائیڈنس آف آور چیف اینیمل ہسبینڈری آفیسر تو ہم نے RRT ٹیمز بنائے ہیں. وہ ہم ڈیلی بیسس پہ مانیٹر کرتے ہیں کہ اگر کسی جگہ یہ آؤٹ بریک ہو گیا تو ہم ترنت وہاں پہنچتے ہیں اور ترنت وہاں ہم ٹریٹمنٹ کرتے ہیں. جو ہم نے ابھی تک ہم نے یہاں ساؤتھ کشمیر میں اسپیشلی ڈسٹرکٹ پلوامہ اینڈ ڈسٹرکٹ شوپیان میں ابھی ہم نے اتنے کیس نہیں پائے ہیں, لیکن سمٹمیٹک ہم نے 2-4 کیس پائے ہیں, لیکن وہ ریکور ہو چکے ہیں اور ہم نے ان کو سمٹمیٹک علاج دیا ہے. ڈاکٹر صاحب یہ بیماری مہلک ہے؟ یہ زوناٹک نہیں ہے, لیکن کیا ہے کہ جو ہائیجین آپ کو مینٹین کرنا ہے, پراپر جو اینیمل کا جو ہائیجین ہے مطلب اس کی صفائی رکھنی ہے. اور دوسری بات کہ اگر آپ کو لگ رہا ہے کہ اینیمل کو بخار ہے, سکن ناڈیولز آ رہے ہیں, اگر یہ آ رہے ہیں تو ہمارے جو ہر گاؤں میں ویٹنری سینٹر ہے وہاں سویدھا اپلبدھ ہے. آپ ان سے رابطہ کر کے ہمارے پاس آئیے تو ہم ترنت ہی پہنچ جائیں گے. باقی گھبرانے کی کوئی ضرورت نہیں ہے. جو آپ نے کہا کہ اس کا دودھ ہم ایزیلی پی سکتے ہیں. اگر ہم احتیاطی تدابیر کی بات کریں کیا کیا احتیاط کریں گے ہم؟ احتیاط تو جو اگر ہمیں کسی جانور میں ایسی چیزیں ایسی علامتیں دیٹ از سمٹمز اگر آپ کو دیکھ رہے ہیں تو ہم اپنے کسان بھائیوں سے یہی ریکویسٹ کرتے ہیں اس کو سیگریگیٹ کیجیے, مطلب اس کو الگ کیجیے گا, اس کو الگ کیجیے گا, باقی جانوروں سے الگ کیجیے گا. اور متعلقہ محکموں سے مطلب جو اینیمل ہسبینڈری ڈپارٹمنٹ اس کو دیکھ رہا ہے ان سے کنٹیکٹ کیجیے گا تو سب کچھ کر دیں گے. We are on our warfare basis for this control of this disease. ڈاکٹر صاحب ہمیں یہ بتائیے جو یہ بیماری ہے یہ آئی کہاں سے؟
ये एक्चुअली यहाँ जो मैं स्पेशली JNK की बात कर रहा हूँ, कश्मीर की बात कर रहा हूँ, तो यहाँ नॉर्थ कश्मीर में जो यहाँ डिस्ट्रिक्ट बांडीपुरा और कुपवारा है वहाँ तो केसेस हमने पाए हैं, तो माशाल्लाह वो भी रिकवर हो गए हैं। लेकिन यहाँ साउथ कश्मीर से अभी तक हमें उतने केसेस नहीं आए हैं। लेकिन क्या है कि जो इस वक्त डेयरी एनिमल्स जो ट्रांसपोर्टेशन होते हैं, तो जो पंजाब से लाते हैं, जो लुधियाना से लाते हैं, स्पेशली जो ये डेयरी बिजनेस है, तो उसी में जो वहाँ से इफेक्टेड एनिमल्स आए हैं तो यहाँ भी ये स्प्रेड हुआ है। किन किन जानवरों में ज़्यादा पाई जाती है बीमारी? यहाँ हमें कैटल में ही ज़्यादा पाया जाता है, जो यहाँ गाय है, जो ये क्रॉस ब्रेड एनिमल्स है, उनमें ही ज़्यादा पाया जाता है। अब हमने इसमें क्या किया है, हमने तदाबीर किए हैं एज पर द डायरेक्शन ऑफ आवर डायरेक्टर मैम। तो हमने RRT, मैं स्पेशली आपसे ही पहले बात कर रहा था, हमने हर एक डिस्ट्रिक्ट में अपने टीम्स बनाए हैं। जो टीम्स क्या है कि जहाँ कहीं भी ये इसके अलामात दिख रहे हैं कि ऐसा है, तो हम इनको क्या करते हैं, हम उनको फर्स्ट एड देते हैं और ट्रीटमेंट भी करते हैं और लोगों को बोलते हैं कि क्या क्या तदाबीर करने हैं कि जिन जानवरों को अलग करना है। दूसरी बात क्या है कि हमने इसकी वैक्सीनेशन भी निकाली है। अगर किसी जगह केस निकलता है तो हम इसको एपिसेंटर बोलते हैं। एपिसेंटर से हमें 2 किलोमीटर की रेडियस के बाद, मतलब हम जितने भी वहाँ कैटल है जो ससेप्टिबल होते हैं, उनको बोलते हैं ससेप्टिबल पॉपुलेशन, उनको हम गिनते हैं, तो फिर उनको सबको टीका लगाते हैं। लेकिन अफेक्टेड जो होगा, जो मतलब जिसको ये बीमारी लग चुकी होगी, तो उसको हम वैक्सीन नहीं करते हैं, लेकिन हम रिंग वैक्सीनेशन करते हैं। जो उसके इर्द गिर्द जो सराउंडिंग पॉपुलेशन है, सराउंडिंग लाइफ स्टॉक है, उसको वैक्सीनेशन करते हैं। सही बात। तो क्या करना चाहिए जो जिनके पास जानवर है, उनको क्या करना चाहिए? इस वक्त जिनके पास जो भी लाइफ स्टॉक ओनर्स हैं, उनको हम यही कहते हैं कि जो अपना फार्म है उसको सुबह शाम अच्छी तरह से आप हाइजीन मेंटेन कीजिए। देने की हम इस वक्त फिनाइल भी डिस्ट्रीब्यूट करते हैं, सैनिटाइजर भी देते हैं, और बाकी एंटीबायोटिक्स भी हमारे सेंटर्स पे अवेलेबल है। एम्पल क्वांटिटी में वैक्सीन है, ये है एंटीबायोटिक्स है, एंटी इन्फ्लेमेटरी ड्रग्स है, मल्टीविटामिन्स है। जितने भी हो सके उनसे कांटेक्ट बना के रखिएगा। अगर आपको कहीं भी ये थोड़ा सा नजर आ रहा है तो हमें तुरंत इन्फॉर्म कीजिएगा। बाकी आपको डिपार्टमेंट हर एक सुविधा उपलब्ध करता है। इसके लिए डिपार्टमेंट ने कौन कौन से कदम उठाए हैं? इस वक्त वर्दी डायरेक्टर मैम के अंडर हमने we have received ample quantity of medicines like antibiotics, multivitamins, anti-inflammatory drugs, antipyretics, जिसकी वजह से अगर कहीं पे भी बीमारी हो सकती है, नमूदार हो जाएगी, तो हम तुरंत उसको सिम्टोमेटिक प्लस वैक्सीनेशन जो वहाँ अफेक्टेड एरिया होगा उसमें हम तुरंत वैक्सीनेशन करते हैं। तो फैलती है किस तरह? एक्चुअली इसमें जो अलामात है, पहले हम क्लिनिकल साइंस की बात करेंगे, तो जो बॉडी टेम्परेचर होता है, दैट मीन्स कि इसमें फीवर होता है, हाई टेम्परेचर होता है। दूसरी बात है कि उसमें सलेवेशन, ज़्यादा सलेवेशन, मुंह से ये पानी आता है, नाक से भी पानी आता है, आईज से भी होता है, और जो ये होता है कि ये लिम्ब्स होते हैं उनमें स्वेलिंग्स होते हैं, लिफ नोड स्वेलिंग होती है। और दूसरी बात है कि जो स्किन होता है, स्किन के ऊपर ये नोडुलस बनते हैं। तो एक्चुअली क्या है कि ये जो है इट इज़ ये मॉस्किटो बॉर्न डिजीज, ये आपस में फैलती है। तो दूसरी बात है कि ये कम, अगर हम कांटेक्ट करेंगे एनिमल को, ये सलाइवेशन उससे भी फैलती है, लेकिन ज़्यादा ये जो ये मॉस्किटिक्स है उनको एहतियात करना है, उन्हीं को थोड़ा बहुत हाइजीन आप मेंटेन करेगा तो स्प्रेड कम हो जाएगा। बाकी हमने कहा कि जहाँ भी ये हमें कन्फर्मेटरी दिख रहा है कि इट इज़ अ केस ऑफ LSD, हमें तुरंत एनिमल को सेग्रीगेट करना है, मतलब सेपरेशन में रखना है, बाकी जानवरों से सेपरेशन में रखना है। सबसे बेहतर तदाबीर वही है। बिल्कुल बिल्कुल। डॉक्टर साहब, हमें ये बताएं आखिर पर क्या मैसेज इस हवाले से, इस बीमारी के हवाले से लोगों को, हमारे नाज़रीन को कहना चाहते हो? इस वक्त हमारी डिपार्टमेंट से यही है कि हम अपने जो लाइफ स्टॉक ब्रीडर्स है, जो रियर करते हैं, जो कि इन जानवरों को रियर करते हैं, उनसे मुंसलिक है, हमसे यही रिक्वेस्ट है कि घबराने की ज़रूरत नहीं है। द डिजीज़ इज़ अंडर कंट्रोल। वी आर ऑन वॉरफुट बेसिस टू मॉनिटर, वी आर ऑन डेली बेसिस, हम मॉनिटर करते हैं डिजीज़ को, चाहे कहीं भी हो, चाहे किसी जगह भी हो, हम तुरंत वहाँ पहुँचते हैं। हम हर एक गांव, हर एक मोहल्ला हम घूमते हैं, हमारे जो एम्प्लॉयज़ हैं सब जगह घूमते हैं। हमने जो सिविल सोसाइटीज़ के मेंबर हैं, हमने उनको नंबर भी दे के रखे हैं कि ऐसा है, घबराने की कोई ज़रूरत नहीं। हाँ, अगर आपको कहीं से जगह लग रहा है कि ऐसा है, बुखार है, लैक्रिमेशन हो रही है, नेजल सलेवेशन हो रही है, तो हमें कांटेक्ट कीजिए, हम तुरंत अपना डॉक्टर साहब को वहाँ भेजते हैं, तो ट्रीटमेंट होता है। बहरहाल डॉक्टर साहब, आपका बहुत बहुत शुक्रिया। थैंक यू। बहारपुर गांव किस दरवेश सुंदो सठा बजर सरी वनान दरवेश तकदीर बदलान तोई तिम जमींदारी हंस तिच कत वनान यमो सत फसलक ढेर लगान मगर अकि दोह द्राव दरवेश सुंद राज नुन
किसान कॉल सेंटर पे जानन बेहतरीन जमींदारी हंस प्रत कत जमींदारी हूं कत मसला तो किसान कॉल सेंटर पर प्रयो जमींदारी हिंदन माहिरन हूं सलाह मशवर फौरन तमी साथ पन्नी जबान मज कत कर जमींदारी नस्बत कुन ते सलाह मशवर या सवाल खतर लयू मुफ्त नंबर 8800 दोस्तों उम्मीद तह अजुक यह सोन कृषि दर्शन प्रोग्राम पसंद आमुत अत नस्बत अगर तह कह तजवीज़ राय सह सूचो तुम लिखित बजरिए ईमेल तो सोन एड्रेस ddksrinagar@gmail.com ब्या एड्रेस ddksrinagar@yahoo.com अथ सत वोत अजकमे प्रोग्राम वक्तान इंशाल्लाह सपदो तुहंदिस खदमत मज बे हाजिर पन्निस वक्तस पे तोतान दियो इजाजत अस्सलाम वालेकुम।